اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ گوٚبرو، یَوٕ پوٚر اَسہِ سُیاہَس مُتعلِق، تہٕ آز پَرو أسۍ أمِس برٛونٛہہ کُن، یوٚتَتھ تامَتھ اَسہِ پَریٛاو یَوٕ، تَمہِ برٛونٛہہ کُن پَکو أسۍ آز۔ چھِ حظ ٹھیٖک؟ اَوَنتی ورمَنَس مُتعلِق ٲسۍ أسۍ پَران، تٔمۍ بَناونٲے، یہِ ہسا بَساونوو اَکھ جایا اَکھ، اَوَنتی پوٗر، یَتھ پَتہٕ لۄتہِ لۄتہِ ناو بَدلیٛاو، تَتھ پیوٚو ناو اوٗنٛتۍ پوٗر۔ اَوَنتی ورمَنَن ٲسۍ اَتہِ اَوَنتی سوامِن تہٕ اَوَنتی ایشور ناوٕ زٕ کَنہِ مَندَر تہِ تعمیٖر کَرنٲومٕتۍ۔ کَتہِ؟ اَوَنتی پوٗرَس منٛز، یعنی کہِ أزکِس ووٗنٛتۍ پوٗرَس منٛز۔ یِم مَندَر چھِ آزٕ تہِ پھٕٹہٕ پھرٛاٹھٕ حالتَس منٛز موٗجوٗد۔ پھٕٹہٕ پھرٛاٹھ مطلب، یِہِنٛدۍ نِشان چھِ وٕنہِ تہِ موٗجوٗد اَڈلِکۍ۔ مارتنٛڈ تہٕ پَٹَن مَندرٕکۍ پٲٹھۍ چھِ لوٗکھ یِمَن مَندرَن تہِ پانٛڈَو لَرِ وَنان۔ تۄہہِ آسہِ پَٹَن نِش وٕچھمُت، تَتہِ چھِ بٔڑۍ مَندَر، چھِنہ؟ تِم چھِ، یہِ ہسا یہِ، تِمَن چھِ وَنان پانٛڈَو لَرِ، تہٕ اَمہِ سۭتۍ یِمَن دۄن مَندرَن تہِ چھِ وَنان پانٛڈَو لَرِ۔ لُکَن ہٕنٛز پاپرجٲیی کانٛچھَن وول یہِ راز اوس ہمیشہِ دِلہٕ ملوٗل روزان، تِکیٛازِ پرٛٮ۪تھ ؤریہِ اوس وہرٲژ منٛز ویٚتھِ آب ہُران۔ مگر یُس یہِ راز اَوَنتی ورمَن اوس، یہِ اوس لُکَن ہُنٛد رُت کانٛچھَن وول، لُکَن ہٕنٛدِ باپَتھ اوس یہِ سورُے کینٛہہ، یُس تہِ کانٛہہ کٲم ٲس، یہِ اوس دَپان کہِ لُکَن گٔژھ نہٕ کُنہِ قٕسمٕچ پریشٲنی گژھٕنۍ کینٛہہ، لُکَن ہُنٛد رُت کانٛچھَن وول اوس، مگر یہِ اوس روزان دِلہٕ ملوٗل، پریشان، تِکیٛازِ پرٛٮ۪تھ ؤریہِ اوس ویٚتھِ، ویٚتھ چھِ أسۍ وَنان دٔریایہِ جہلِمَس، اَتھ اوس آب ہُران، پَتہٕ اوس سٔہلاب یِوان، حدٕ کھۄتہٕ زیادٕ سٔہلاب اوس دوٗر دوٗر تام زٔمیٖن آوراوان۔ سٔہلاب ٲسۍ فصلَس، مالَس، جادادَس، لَرٮ۪ن تہٕ چاروایَن تبٲہی کران۔ کَتھ کَتھ ٲسۍ تبٲہی کران؟ فصلَس، مالَس، جادادَس، لَرٮ۪ن گوٚو مکانَن تہٕ چاروایَن، سٲرسٕے ٲسۍ ژھٕنان یہِ سٔہلاب تباہ کٔرِتھ۔ اَکھتُے کھوٚت اَکہِ لَٹہِ خطرناک سٔہلاب۔ مورِکھو چھُ لیوٗکھمُت، بُنلہِ سۭتۍ آو کھادٕنۍ یارٕ پٮ۪ٹھٕ وۄرمُلِس نکھٕ اَکھ بوٚڑ پَل ویٚتھِ منٛز ؤسِتھ۔ کیٛاہ وَنان چھِ مورِکھ؟ مورِکھ گٔے توٲریٖخ دان، یِم توٲریٖخ لیکھان چھِ، ہِسٹرٛی لیکھان چھِ۔ تِمو چھُ ووٚنمُت کہِ اَکہِ دۄہ ہسا آو بُنیُل، ییٚمہِ سۭتۍ کھادِنۍ یارٕ پٮ۪ٹھٕ، کھادِنۍ یار چھُ وۄرمُلِس منٛز جاے اَکھ، بال اَکھ، بوٚٹھ اَکھ۔ تِم بَٹھِ پٮ۪ٹھ آو وۄرمُلِس منٛز اَکھ بوٚڑ پَل اَکھ، کَنہِ پَل اَکھ ؤسِتھ، یہِ پیوٚو دٔریایہِ جہلِمَس منٛز۔ آب گوٚو تھَمہِ، أمۍ کوٚر دٔریایہِ جہلِم بنٛد، آبَس لوٚگ بُک، آب گوٚو تھَمہِ، ویٚتھِ ہیوٚر تام کوٚر آبَن بُک، یعنی کہِ ہیوٚر کھوٚت آب۔ راز اَوَنتی ورمَنَن أنۍ بٔڑۍ بٔڑۍ گاٹٕلۍ، پوٚز کٲنٛسہِ ہیٚکہِ نہٕ یوٗپہِ کاپٲرِتھ۔ أمۍ أنۍ بٔڑۍ بٔڑۍ چالاک اِنسان، دانہ اِنسان، یِمَن اَتھ مُتعلِق پَتہ ٲس، یِم یہِ زانان ٲسۍ کِتھ پٲٹھۍ ہٮ۪کو أسۍ یہِ کاپہِ أنِتھ، مگر تِم ہیٚکۍ نہٕ کٔرِتھ کِہیٖنۍ۔ پرٛٮ۪تھ ؤری اوس یہِ سٔہلاب کھسنہٕ سۭتۍ درٛاگ وۄتھان۔ نتیٖجہٕ کیٛاہ اوس نیران؟ ییٚلہِ سٔہلاب اوس کھسان، فصل اوس آسان تیار، مکٲے، رازما، دانہِ وغیرہ، اَتھ اوس سٔہلاب کھسان، یہِ اوس اَتھ برباد کران، نتیٖجہٕ اوس نیران، فصل اوس نہٕ بَنان کینٛہہ۔ أتھۍ زمانَس منٛز گوٚو اَکھ گاٹُل شخص پٲدٕ، یَس سٕنٛدۍ کارنامہٕ کٔشیٖرِ ہٕنٛدِس توٲریٖخَس منٛز درٕج کرنہٕ آمٕتۍ چھِ۔ دَپان، أتھۍ دورَس منٛز زاو کٔشیٖرِ منٛز اَکھ گاٹُل، چالاک، ذہیٖن اِنسان اَکھ، یَس سُنٛد ناو ہِسٹرٛی منٛز تہِ چھُ۔ کلہنن چھُ راج ترنگی منٛز لیوٗکھمُت زِ اَکہِ دۄہ وُچھ أکۍ غریٖب زنانہِ بجہِ کترِو دیگہِ منٛز اکھ مٲرۍ موٚنٛد زا شُر۔ یہِ چھُ لیکھان راج ترنگی چھِ ہِسٹرٛی ہٕنٛز کِتاب اکھ، یہِ چھِ لیٖچھمٕژ کلہنن، کلہن اوس أمِس ناو۔ یہِ چھُ لیکھان اَتھ منٛز کہِ أکہِ غریٖب زَنہِ أکۍ ہسا وُچھ، زنان اکھ ٲس غریٖب، تٔمۍ وُچھ اکھ زا شُر، یعنی کہِ زٮ۪وُن بچہٕ اکھ وُچھُن أکِس کترِو دیگہِ منٛز۔ تہٕ واتنووُن گَرٕ، اوٚنُن گَرٕ۔ ناو کیٛاہ تھوونَس؟ سُیا۔ کھنٛڈ تہٕ کھٔز رٔچھُن، یعنی کہِ سٮ۪ٹھاہ رٔچھُن، دۄد تہٕ دانہٕ رٔچھُن، مقدوٗرٕ مُطٲبِق پَرنووُن تہِ۔ یوٗتاہ طاقت اوسُس بِچارِ، تیوٗتاہ پَرنووُن۔ تیٚلہِ ٲسۍ نہٕ اِنجیٖنٔرِنٛگ پَرنہٕ خٲطرٕ أزِکۍ پٲٹھۍ کورس تہٕ کالیج آسان، ما ٲسۍ؟ نہ ٲسۍ اِنجیٖنٔرِنٛگ کالیج، نہ ٲسۍ کالجی، مگر سُیا اوس پیدٲیشی اِنجیٖنَر۔ کیٛاہ اوس؟ یہِ اوس خۄدایَن اورَے أمِس یہِ صلٲحیت دِژمٕژ، أمِس اوس اِنجیٖنٔرِنٛگ دِماغ۔ اچھا، سُہ اوس گاٹُل، کَتھَن سَنان، سوالَن جواب ژھاران، دانٲیی ہٕنٛزٕ کَتھٕ اوس کَران۔ دَپان، یہِ اوس واریاہ چالاک، کَتھَن اوس سَنان، سوال وۄتھٮ۪س دِلَس منٛز، پَتہٕ اوس بیٚکِس پرٛژھان جواب، دانٲیی ہٕنٛزٕ کَتھٕ اوس کَران۔ سُہ اوس غریٖب، اَما پوٚز، لنٛگٮ۪ن، لیٚژٮ۪ن تہٕ محتاجَن اوس یِوان اَکارٕ بَکارٕ۔ یعنی کہِ غریٖب اوس، مگر یوٗتاہ پانَس پِلہِ ہٮ۪س، یوٗتاہ پانَس چَلہِ ہٮ۪س، تیوٗت اوس محتاجَن، غریٖبَن تہٕ نادارَن یِوان اَکار بَکار۔ دَپان اوس، مےٚ ہَے دیار آسان، سٔہلابَن پھِرہا گنٛڈ۔ دَپان، یہِ اوس دۄہَے وَنان۔ دَپان اوس، اگر مےٚ دیار آسان، یعنی کہِ رۄپیہِ آسانَم، بہٕ پھِرہا سٔہلابَن گنٛڈ، سٔہلاب دِمہٕ ہا نہٕ یِنہٕ کِہیٖنۍ۔ تہٕ یہِ کَتھ وٲژ واتان واتان بادشاہَس تامَتھ، رازٕ اَوَنتی ورمَنَس تامَتھ یہِ کَتھ تہِ کہِ فلٲنۍ جایہِ چھُ اَکھ نفر اَکھ، اَکھ گاٹُل اَکھ، اَکھ اِنسان اَکھ، سُہ چھُ وَنان، اَکھ جوان اَکھ، سُہ چھُ دَپان، اگر مےٚ پونٛسہٕ آسہٕ ہَن، دیار آسہٕ ہَن، رۄپیہِ آسہٕ ہَن، سٔہلابَن پھِرٕ ہا گنٛڈ، بہٕ دِمہٕ ہا نہٕ سٔہلاب یِن کِہیٖنۍ۔ تہٕ بادشاہَن ییٚلہِ یہِ بوٗز، سُہ گوٚو سٮ۪ٹھاہ خۄش، دوٚپُن، چھُنہ صلاح، یُتھ گاٹُل، چالاک تہٕ دانا اِنسان اَنَن بہٕ یوٗرۍ، أمِس سۭتۍ کَرٕ بہٕ کَتھ، أمِس پرٛژھٕ بہٕ، ژٕ کِتھ پٲٹھۍ اَن، اگر ژےٚ تَگان چھُے، اگر ژےٚ ذہنَس منٛز کانٛہہ ترکیٖب چھی، کانٛہہ تیُتھ کانٛہہ طریٖقہ چھُے یِوان ذہنَس منٛز، ژٕ ہٮ۪کَکھ سٔہلابَن گنٛڈ پھِرِتھ تہٕ پھِر۔ ٹھیٖک چھا؟ اَمہِ اوکُن پَرو اِنشاء اللہ تعالیٰ صُبحَس۔ اگر وٕنکیٚنَسَے بہٕ یہِ کَرٕ، یہِ ہسا ریکارڈ گوٚبُر میون، یَتھ چھُ گژھان تیٚلہِ پرٛابلِم، یہِ چھُنہٕ اَپلوڈ سہل سہل گژھان کِہیٖنۍ۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ کِتابہِ دیٖزیو نظرِ ہن، یَتَتھ مُشکِل گژھِ، پریشان گژھنٕچ چھَنہٕ ضوٚرَتھ کینٛہہ۔ مےٚ ووٚن، وۄنۍ روٗدۍ کَمٕے دۄہ، اِنشاء اللہ تعالیٰ 18مہِ پَتہٕ کھۄلَن سکوٗل تہِ۔ بِہِو خۄدایَس حوالہٕ۔